یہِ چھُ ماہِ محرم الحرام۔ ماہِ محرم الحرامس اندر چھِ کینٛہہ تِم تاریخی واقعات سپدیمٕتۍ یِم زن کتابن اندر لیکھِتھ چھِ۔ سُہ گوٚو سب سے اول یہِ کہِ سُہ بادشاہ یُس زن نشس اندر چوٗر آیو اللہ تعالیٰ سُنٛد گرٕ، اللہ تعالیٰ بچن، مسمار کرنہٕ خٲطرٕ، ییٚمِس ناو اوس ابرہہ، ییٚمیُک تذکر اللہ تعالیٰ 30م سپار سورۃ الفیلس اندر فرماوان، ارشاد مبارک، فجعلهم كعصف مأكول۔ أمِس ابرہہ تہٕ أہنٛدِس اتھ لشکرس تمہِ وقتُک یُس زن ہستٮ۪ن ہُنٛد لشکر اوس، یُس رب العالمینن یتھ زن گردِ ہُنٛد اکھ بوٗسہٕ بنوو، سُہ گردِ ہُنٛد بوٗسہٕ بنوو رب الکائناتن أمِس بادشاہ ابرہہ اور أہنٛدِس فوجس ییٚتھۍ محرم الحرامس اندر۔ خانہ کعبس پٮ۪ٹھ یۄس غلاف چھُ یِوان تبدیل کرنہٕ، نوٚو غلاف چھُ یِوان لاگنہٕ خانہ کعبس، اور یہِ نوٚو غلاف تہِ چھُ یِوان کتھ اندر لاگنہٕ خانہ کعبس؟ ماہِ محرم الحرامس اندر۔ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ، تِمو کوٚر جامِ شہادت نوش ماہِ محرم الحرام کِس گۄڈٕنِکسٕے تٲریٖخس پٮ۪ٹھ۔ سیدنا علی و عثمان غنی رضی اللہ تعالیٰ عنہما، یِم دۄنوَے سپدے خلافت چہِ کُرسی پٮ۪ٹھ متمکن ماہِ محرم الحرامس اندر۔ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، یِمن ہٕنٛز یۄس امارت اور حکومت شروعات سپدے، سۄ تہِ سپدے ماہِ محرم الحرام کِس یتھ رٮ۪تس اندر۔ اور یِتھے کٔنٮ۪تھ یِم مہاجرین ٲسۍ، یِمو مہاجرینو زن حبشہس کُنتھ ٲس کٔرمٕژ ہجرت، تِمن ہٕنٛز واپسی تورٕ، حبشہٕ کٮ۪ن مہاجرینن ہٕنٛز یۄس واپسی سپدے، سۄ تہِ سپدے محرم الحرام کِس رٮ۪تس اندر۔ اور یُس اللہ رب العالمینن مسلمانن کٔر فتوحات عطا افریقہ کٮ۪ن صحراون، افریقہ کٮ۪ن جنگلن اندر، تمِچ شروعات تہِ سپدے ماہِ محرم الحرامس اندر۔ یُس زن قلعہ خیبر چھُ، سُہ قلعہ خیبر تہِ آو فتح کرنہٕ ماہِ محرم الحرامس اندر۔ یِتھے کٔنٮ۪تھ یُس قیصر روم چھُ، قیصر رومس آیہِ ذلت آمیز شکست دِنہٕ۔